السلام علیکم ورحمۃ اللہ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ تہِ چھِ الحمدللہ بِلکُل ٹھیٖک۔ آز رَنو أسۍ میتھ۔ کَڑو گۄڈٕنٮ۪تھ تازٕ تازٕ میتھ تَمہِ خٲطرٕ۔ بیٚیہِ کَڑو أسۍ تازٕ تازٕ دانہِ وَل۔ ژارمُن وٲنی۔ اَسہِ مۄکلو یہِ چھٔلِتھ۔ یَپٲرۍ کِنۍ لوٚگ اَسہِ آب۔ یہِ ترٛاوُن أتھۍ منٛز بسم اللہ کٔرِتھ۔ ٹھانٛڈ، یوٗت کال گرٛٮ۪کہٕ زٕ ترٛےٚ یِنَس۔ یہِ چھُ وۄنۍ ییٚکیٛاہ اَتھ آیہِ زٕ ترٛےٚ گرٛٮ۪کہٕ۔ أسۍ کَڑو اَتھ آب اَصٕل پٲٹھۍ چیٖرِتھ۔ أسۍ چھَلون یہِ تٔرنٕے آبہٕ۔ اَسہِ تُج وۄنۍ یہِ چیٖرِتھ۔ یَپٲرۍ کِنۍ نی اَسہِ نیٲمۍ۔ وۄنۍ دَگوون أسۍ یہِ اَصٕل پٲٹھۍ۔ یَپٲرۍ لاگو أسۍ بسم اللہ کٔرِتھ تٲو۔ أسۍ ترٛاوو اَتھ تیٖل۔ تیٖل آو، یَپٲرۍ کِنۍ چھُ اَسہِ تھوٚمُت گَنٛڈٕ اَکھ نِکرٲوِتھ، یہِ ترٛاوو أسۍ أتھۍ منٛز بسم اللہ کٔرِتھ۔ یہِ کَرون أسۍ ہلکہٕ فرٛاے۔ گَنٛڈٕ گوٚو ییٚکیٛاہ فرٛاے۔ میتھ ییٚکیٛاہ مۄکلٲو اَسہِ دٔگِتھ۔ بسم اللہ۔ أسۍ ترٛاوو نوٗن چمچہٕ اکھ۔ تٔلِنۍ لوٚگ اَتھ، وۄنۍ ترٛاوو أسۍ اَتھ رَس، آبہٕ لیٖٹر اوٚڑ۔ یَپٲرۍ کِنۍ أسۍ بٔج ٲلہٕ اَکھ تہٕ دالچیٖن کَلمہٕ اَکھ ترٛاوو أسۍ۔ رۄنٛگ زٕ ترٛاووس۔ مرژٕوانٛگَن چمچہٕ اَکھ ترٛاووس۔ لیٚدرِ چمچہٕ اَکھ۔ بٲدیان چمچہٕ اوٚڑ ترٛاووس۔ زیٖرٕ چمچہٕ اوٚڑ۔ گرم مسالہٕ چمچہٕ اَکھ تہِ ترٛاووس۔ یہِ مِلاوکھ أسۍ اَتھ۔ کِنۍ أسۍ دانہِ وَل نیُک نیُک کٔرِتھ۔ یہِ ترٛاوو أسۍ بسم اللہ کٔرِتھ۔ یَپٲرۍ کِنۍ ٲس مےٚ نِمٕژ کۄکَر سِنۍ ہَن۔ ییٚکیٛاہ اَتھ دیُت مےٚ اَصٕل پٲٹھۍ تٔلیُن۔ ییٚکیٛاہ یہِ کۄکَر سِنۍ ہَن ترٛٲو اَسہِ أتھۍ سۭتۍ وۄنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ وارِ میتھ چھِ بِلکُل تیار۔ اگر تۄہہِ وۄنۍ أزیُک سون ویٖڈیو پسنٛد آسیو آمُت، ویٖڈیو کٔرۍزیو لایِک، شِیر، چَنَل تہِ کٔرۍزیو سَبسکرٛایب۔ اِنشاء اللہ مِلو وۄنۍ نیکسٹ ویٖڈیوَس منٛز۔ تب تک کے لیے اللہ حافظ۔